السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بَناوو أسۍ اَلہٕ یَکھٕنۍ۔ ییٚمہِ خٲطرٕ اَسہِ یہِ اَلہٕ أنۍ ژٔٹِتھ، یہِ چھَلون أسۍ اَصٕل پٲٹھۍ گۄڈٕ تہٕ تَمہِ پَتہٕ زٕلون أسۍ یہِ۔ پیٚٹھِم یُس اَتھ پھٮ۪د آسان چھِ، یُس اَمیُک کَوَر چھُ آسان، سُہ چھُ اَسہِ سورُے تھوٚد تُلُن۔ اَصٕل پٲٹھۍ چھِ اَسہِ یہِ صاف کَرٕنۍ۔ گۄڈٕ کَرُن اَسہِ یہِ نیٚبٕرۍ کِنۍ صاف۔ یِتھ کٔنۍ چھِ یہِ صاف کَرٕنۍ۔ تَمہِ پَتہٕ چھِ اَسہِ أنٛدرٕ اَتھ حِصہٕ زٕ کَرٕنۍ تہٕ تَمہِ پَتہٕ چھِ اَسہِ یہِ اَتھ أنٛدرٕ کِنۍ سورُے یہِ نٮ۪بَر کَڑُن۔ یہِ صاف کٔرِتھ بَناوو أسۍ اَتھ بٔڑۍ بٔڑۍ پیٖسٕز۔ اَتھ چھِنہٕ لۄکٕٹۍ کھنٛجہِ کَرٕنۍ کِہیٖنۍ، اَتھ چھِ بَجہِ کھنٛجہِ کَرٕنۍ۔ یِم چھَلوکھ اَصٕل پٲٹھۍ أسۍ، تَمہِ پَتہٕ تھاوو أسۍ یِم پٔشپاوٕنۍ۔ پٔشپٲیِتھ ترٛاووکھ أسۍ یِم گرم تیٖلَس منٛز۔ تیٖل چھُ تھوڑا زیادَے پَہمَتھ اَتَتھ نیُن۔ یِم گژھن اَصٕل پٲٹھۍ فرٛاے گژھٕنۍ۔ گۄڈٕ ترٛاوو أسۍ اَجے یِم، اَجے پیٖسٕز ترٛاوو أسۍ۔ تَمہِ پَتہٕ ترٛاووکھ أسۍ بیٚیہِ۔ یِم ترٛایہِ اَسہِ سٲری اَتھ تیٖلَس منٛز تہٕ وۄنۍ کَروکھ أسۍ یِم اَصٕل پٲٹھۍ فرٛاے أتھۍ منٛز۔ بیٚیہِ ترٛاوو أسۍ یِمَن لیٚدرِ چَمچہٕ اَکھ۔ لیٚدرِ چَمچہٕ اَکھ چھُ اَتھ ضروٗری ترٛاوُن۔ ییٚلہِ أسۍ فرٛاے کَروکھ یِم، تَمہِ ساتہٕ چھُ اَتھ ضروٗری ترٛاوُن لیٚدرِ چَمچہٕ اَکھ۔ یِمَن یی کَلَر اَصٕل تہٕ بیٚیہِ گژھن یِم اَصٕل پٲٹھۍ فرٛاے تہِ۔ تُہۍ ہیٚکِو وٕچھِتھ یِمَن کوٗتاہ اَصٕل کَلَر گوٚو تہٕ بیٚیہِ گٔے یِم اَصٕل پٲٹھۍ فرٛاے تہِ۔ وۄنۍ تُلوکھ أسۍ یِم تھوٚد۔ تَمہِ پَتہٕ تُلو أسۍ اَمہِ منٛز أڑ ہنا تیٖل تھوٚد، اَتھ منٛز ترٛاوو أسۍ گَنٛڈٕ اَکھ، بوٚڑ گَنٛڈٕ اَکھ چھُ اَسہِ ترٛاوُن، بیٚیہِ ترٛاوو أسۍ رُہَن ژور پھٔلۍ۔ یِم تہِ کَروکھ اَصٕل پٲٹھۍ فرٛاے، یِم چھِ اَسہِ ڈیٖپ فرٛاے کَرٕنۍ۔ یِتھ کٔنۍ گژھن یِم فرٛاے گژھٕنۍ۔ تَمہِ پَتہٕ چھُ اَسہِ پیسٹ بَناوُن۔ تہٕ یَپٲرۍ نِمو أسۍ زامُت دۄد، اَتھ دِمو أسۍ اَصٕل پٲٹھۍ کھَلَن۔ کَنٹِنیوٗسلی چھِ أسۍ روزان اَسہِ کھَلَن دِوان، تاکہِ یہِ پھَٹہِ نہٕ کِہیٖنۍ۔ فٕلیم چھِ اَتھ لو تھاوٕنۍ، بیٚیہِ چھِ اَتھ ترٛاوُن ٹھوٗل اَکھ منٛز۔ ییٚلہِ تہِ اَسہِ یَکھٕنۍ آسہِ بَناوٕنۍ، تَمہِ ساتہٕ گژھِ اَتھ ہمیشہ ٹھوٗل ترٛاوُن منٛز، تاکہِ یہِ دۄد چھُنہٕ پھَٹان کِہیٖنۍ۔ بیٚیہِ ترٛاوو أسۍ مصالہٕ اَتھ منٛز۔ تُہۍ ہیٚکِو پننہِ ٹیسٹ ایکارڈِنٛگ یُس تہِ مصالہٕ تۄہہِ پَسنٛد آسہِ، تُہۍ ہیٚکِو سُہ ترٛٲیِتھ۔ مےٚ ترٛٲے سَبٕز ٲلہٕ زٕ ژور پھٔلۍ، بیٚیہِ بٔڑ ٲلہٕ، بیٚیہِ دالچیٖن۔ تُہۍ ہیٚکِو مصالہٕ کَم یا زیادٕ کٔرِتھ۔ ییٚلہِ اَتھ اَصٕل پٲٹھۍ گرٛٮ۪کھ کھسہِ، تَمہِ پَتہٕ چھِ اَسہِ یِم اَسہِ آلہٕ فرٛاے آسہِ تھایمَژٕ کٔرِتھ، یِم ترٛاوو أسۍ اَتھ منٛز۔ اَصٕل پٲٹھۍ دِمو أسۍ یِمَن کھَلَن۔ ییٚلہِ یِم اَصٕل پٲٹھۍ گرٛٮ۪کَن تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم اَسہِ گَنٛڈٕ فرٛاے کٔرِتھ تھٲیمٕتۍ ٲسۍ، یِمَن چھِ اَسہِ پیسٹ بَناوُن تہٕ یِم ترٛاووکھ أسۍ اَتھ منٛز۔ بیٚیہِ ترٛاووکھ نوٗن چَمچہٕ اَکھ، بیٚیہِ ترٛاوو گرم مصالہٕ، بیٚیہِ ترٛاووکھ بٲدیان اَکھ چَمچہٕ۔ بیٚیہِ ترٛاوو أسۍ آبہٕ کَپ اَکھ اَتھ۔ آبہٕ کَپ چھُ اَسہِ اَکُے ترٛاوُن اَتھ، تاکہِ یِم اَلہٕ چھِ، یِمَن منٛز اَژِ اَصٕل پٲٹھۍ فٕلیوَر۔ ییٚلہِ یِمَن گرٛٮ۪کھ کھسہِ اَصٕل پٲٹھۍ، یِمَن منٛز گژھِ مصالَن ہُنٛد فٕلیوَر اَصٕل پٲٹھۍ اَژُن، بیٚیہِ گژھن یِم تھوڑا سافٹ تہِ گژھٕنۍ۔ بیٚیہِ یَتھ منٛز اَسہِ یِم گَنٛڈٕ فرٛاے کٔرۍ، یَتھ منٛز اَسہِ یِم اَلہٕ تہٕ گَنٛڈٕ فرٛاے کٔرۍ، تَمہِ منٛز ترٛاوو أسۍ تھوڑا سا تیٖل اَتھ۔ تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ، لیکِن اگر ترٛٲیِو تہٕ اَمہِ سۭتۍ چھِ واریاہ اَصٕل یَکھٕنۍ بَنان، کَلَر تہِ چھِ اَتھ واریاہ اَصٕل یِوان اَمہِ سۭتۍ۔ بیٚیہِ ترٛاوو أسۍ اَتھ فٔدنہٕ اَکھ چَمچہٕ۔ ڈَکَن تھاووس دِتھ کینٛژھس ٹایمَس تہٕ یوٚتام یِم اَصٕل پٲٹھۍ سافٹ گژھن، بیٚیہِ اَصٕل پٲٹھۍ یِمَن گرٛٮ۪کھ کھسہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، سٲنۍ اَلہٕ یَکھٕنۍ کۭژاہ اَصٕل بَنیمٕژ چھِ۔ وۄنۍ کَرو یہِ ڈِش آوُٹ۔ اُمید چھِ کہِ تۄہہِ آسہِ یہِ ویٖڈیو پَسنٛد آمُت۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ، بیٚیہِ دِیٖزیو پَنُن فیٖڈبیک تہِ، تۄہہِ کِژھ باسیو سٲنۍ یہِ ریسِپی۔ بیٚیہِ کٔرۍزیو سون پیج تہِ فالو۔ اللہ حافظ۔